کران أکِس حساس موضوعس پٮ۪ٹھ۔ انشاءاللہ العظیم، آز کرو أسۍ اتھ اختتام۔ امہِ پتہٕ پکو برونٛٹھ کُن۔ اسہِ پوٚر پٔتمِس جمعہس اندر سُہ حدیث مبارک، یُس روایت کوٚر حضرت امام مسلم رحمۃ اللہ علیہ، بروایت حضرت ابن عباس رضی اللہ تعالیٰ عنہ۔ یتھ حدیث مبارکس اگر مسلمان غور و فکر آسہِ اصل پٲٹھۍ کوٚرمُت، تیٚلہِ آسہِ ہے نہٕ کوٚرمُت غٲرن مداخلت فی الدین۔ گوٚو، اتھ یُس گۄڈٕنیُک حصہٕ چھُ، سُہ چھُ ترٛٮ۪ن زمانن ہٕنٛز گارنٹی دِوان۔ رسول کریم صلی اللہ علیہ وسلم ہُنٛد زمانہٕ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد زمانہٕ، اور 3 ؤری فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور یُس تعزیری سزا نافذ کوٚر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، گوٚو، اتٮ۪تھ ونو أسۍ دوٚیمٮ۪ن الفاظن اندر، اتٮ۪تھ گوٚو اختلاف۔ بہرحال، اختلاف چھُنہٕ، یہِ اوس تعزیری سزا وقتی، یتھ متعلق رجوع تہِ چھُ ثٲبت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تِم چھِ ندامت ظٲہِر کران کہِ بطور سزا تعزیر تہِ پزِ ہے نہٕ مےٚ یہِ کرُن۔ سُہ پرو أسۍ برونٛٹھ کُن، کتھ کتابہِ اندر چھُ یہِ حوالہٕ۔ بہرحال، ییٚمہِ ساتہٕ أسۍ قرآنِ مجیدن ووٚن، "فَإِن تَنَازَعْتُمْ فِي شَيْءٍ"، ییٚلہِ تۄہہِ پانہٕ ؤنۍ اختلاف گژھِ، "فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ"، سُہ پھِرِو تیٚلہِ تُہۍ خۄدایَس کُن، بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمن کُن۔ گوٚو، یعنی تیٚلہِ ژھٲنٛڈِو تَمیُک حل تُہۍ قرآنس اندر، بیٚیہِ سنت مبارکس اندر۔ یُس یہِ فتویٰ چھُ، سنن نسائیس اندر چھُ حدیث مبارک، امام نسائیَن ووٚنمُت کہِ اکھ شخص آو، ناو چھُنہٕ اَتٮ۪تھ أمۍ سُنٛد دِتھ، اکھ شخص آو، ییٚمۍ پننہِ خاندارنہِ أکسٕے مجلس اندر ترٛےٚ طلاق ٲسۍ دِتمٕتۍ۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، اگر کتاب الطلاق چاہے بخاریَس اندر، مسلمس اندر چھُ، ابو داؤدس اندر چھُ، نسائیس اندر چھُ، ابن ماجہس اندر چھُ، دارقطنیس اندر چھُ، بیہقیس اندر چھُ، سنن دارمیس اندر چھُ، صحیح ابن خزیمہس اندر چھُ، الگ کتاب محدثو گوٚنڈمُت باب طلاق کِس بارس منٛز، یِم احکام یا یِم واقعہ سپدیمٕتۍ چھِ تتھ زمانس اندر، یتھ زمانس اندر مدرس تہٕ معلم اوس صحابن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ یِمن تمامن ہُنٛد احاطہٕ کرو، تیٚلہِ چھِ ؤری وادن ہٕنٛز کٲم، اگر أسۍ سٲری حدیث پرو۔ اَسہِ کٔرۍ ییٚتٮ۪تھ تِم احادیث بیان، تاکہِ اَمیُک صحیح نقشہٕ، اَمیُک صحیح طریٖقہٕ لگہِ اَسہِ پتہ کہِ رسول کریم صلی اللہ علیہ وسلمن کُس لائحہ عمل چھُ اَسہِ دیُتمُت برونٛٹھ کنہِ، ییٚلہِ تۄہہِ یہِ صوٗرتِ حال پیش یی، تَمہِ ساتہٕ کیٛاہ کٔرِو تُہۍ؟ سنن نسائیس اندر امام نسائی بیان کران، اکھ شخص آو، أمۍ اوس أکسٕے مجلس اندر پننہِ خاندارنہِ طلاق دیُتمُت۔ اور یِہے کتھ سپدے معلوم کائنات کِس امامس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ غضبناک گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ وَنو أسۍ، شرارت کھٔژ رسول کریم صلی اللہ علیہ وسلم۔ اَتہِ کیٛاہ فرموو؟ أيلعب بكتاب الله وأنا بين أظهركم۔ تُہۍ چھِوا کِتابہِ سۭتۍ، اللہ تعالیٰ سٕنٛزِ کِتابہِ سۭتۍ مذاق کران، ییٚلہِ کہِ بہٕ تۄہہِ اندر موجود چھُس؟ یہِ کُس کران بیان؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یُس یہِ أکسٕے مجلس منٛز دِوان چھُ، یہِ چھُ شریعتس خلاف، یہِ چھُ قرآن و سنتس خلاف، یہِ چھُ تتھ طریٖقس خلاف یُس اسہِ ہیٚچھنٲے حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور صحیح مسلمس اندر اکھ حدیث مبارک انان امام مسلم رحمۃ اللہ علیہ۔ فاطمہ بنت قیس رضی اللہ تعالیٰ عنہا، أمِس دیُت پنٕنۍ خاندارن سُہ طلاق، ییٚمہِ سۭتۍ خاندارِنۍ الگ چھِ سپدان۔ فاطمہ بنت قیس، أمِس دیُت پنٕنۍ خاندارن سُہ طلاق۔ تَتہِ چھُ واضح کٔرِتھ، سُہ طلاق ییٚمہِ سۭتۍ یہِ خاندارس پٮ۪ٹھ وۄنۍ حرام گٔے، گوٚو ترٛےٚ طلاق۔ اَتٮ۪تھ چھُنہٕ یہِ أکسٕے مجلس اندر، اَتٮ۪تھ چھُ ظٲہِر کٔرِتھ اَتھ اندر، صحیح مسلمس اندر، اَتھ پٮ۪ٹھ ہیٚکہِ نہٕ جرح تہِ گٔژھِتھ۔ بخاری اور مسلم، یِم زٕ کِتاب چھِ صحیحین، یِمن ونان، یِمن پٮ۪ٹھ جرح کرُن چھُ حرام۔ تمام محدثن ہُنٛد چھُ اتفاق، یُس انسان بخاری اور مسلمس پٮ۪ٹھ کلام آسہِ کران، اتھ پٮ۪ٹھ جرح کرِ، زانُن گژھِ سُہ چھُنہٕ اہل سنت والجماعت، سُہ چھُ بدعتی۔ سُہ چھُنہٕ اہل سنت والجماعت اندرٕ، تِکیازِ پوٗرٕ اُمتُک اتفاق چھُ، قرآن مجید پتہٕ اگر صحیح ترین کتاب چھِ، تِم چھِ زٕ کتاب، اکھ گوٚو بخاری اور مسلم، اتھ پٮ۪ٹھ کلام کرُن چھُ حرام۔ کیازِ یِہنٛدۍ شرائط، ییٚمہِ ساتہٕ یِمو حدیث جمع کٔرۍ، یِہنٛدۍ شرائط ٲسۍ زبردست سخت۔ یِم شرائط امام بخاری اور امام مسلمس ٲسۍ، یِم شرائط تھٲے نہٕ باقی محدثینو مد نظر۔ اوے کیٛاہ چھُ، ییٚلہِ أسۍ بیٚیہِ کُنہِ کِتابہِ ہُنٛد حدیث بیان کرو، سنن ابی داؤد کرو بیان، ترمذیُک حدیث پرو، ابن ماجہُک پرو، یا ابن خزیمہ پرو، دارقطنیُک پرو، بیہقیُک پرو، تتھ چھُ ضروٗری تحقیق کرٕنۍ۔ اتھ چھُ وٕچھُن، اتھ چھا سند صحیح کِنہٕ کِہیٖنۍ، یہِ ما چھُ ضعیف، یہِ ما چھُ موضوع۔ تِکیازِ امام بخاری اور امام مسلمن یُس شرط لگوو پننٮ۪ن کتابن، تِم شرائط ٲسۍ زبردست سخت۔ تِم شرائط ٲسۍ نہٕ باقین، یِمن دۄن ٲسۍ سٹرکٹ شرائط۔ بیٚیہِ کوٚر یِمو یہِ اکھ پننہِ جایہِ عہد کہِ پننٮ۪ن کتابن اندر کرو أسۍ صرف صحیح احادیث جمع، ضعیف انو نہٕ اتھ اندر، یا یِمن روایتن پٮ۪ٹھ کلام آسہِ، تِم کٔرۍ نہٕ یِمو جمع پننٮ۪ن کتابن اندر۔ اور صحیح مسلمُک چھُ حدیث مبارک، فاطمہ بنت قیس، أمِس دیُت پنٕنۍ خاندارن ترٛےٚ طلاق، سُہ طلاق ییٚمہِ سۭتۍ یہِ خاندارِنۍ أمِس پٮ۪ٹھ حرام سپدے۔ وۄنۍ گٔے یہِ پریشان۔ سُہ طلاق دیُتنس، ییٚمہِ سۭتۍ أمِس وۄنۍ نام نُطقہٕ تہِ گوٚو ختم اور أتھۍ گرس اندر عدت، وۄنۍ روٗز نہٕ أمِس عدت گُزارنس، تِکیازِ سُہ چھُ طلاق رجعی یوٚتَتھ تامَتھ زٕ چھِ۔ گوٚو أمۍ صاحبن اوس أمِس شرعی طلاق دیُتمُت۔ أکِس وقتس منٛز اکھ، اَمہِ پتہٕ اوسنس بیٚیہِ وقتہٕ دوٚیِم دیُتمُت، پتہٕ بیٚیِس وقتس اندر ترٛیٚیِم ییٚلہِ دیُتنس، یہِ گٔے وۄنۍ أمِس پٮ۪ٹھ حرام۔ یہِ ہیٚکہِ نہٕ وۄنۍ اتھ گرس اندر رُکِتھ۔ یہِ آیہِ در خدمت رسول کریم صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض دیُت پنٕنۍ خاندارن طلاقِ بائن۔ بہٕ کتہِ حض گُزارٕ عدت پنٕنۍ؟ رسول رحمت صلی اللہ علیہ وسلم فرمووُس، ژٕ گژھ ابن مکتوم سٕنٛدِس گرس اندر، تتہِ گُزار عدت۔ ابن مکتوم چھُو تۄہہِ پتہ کُس اوس؟ اعمیٰ صحابی۔ امہِ پتہٕ بُلٲوٕن بیٚیہِ، نہ، نہ، تور گٔژھۍ نہٕ۔ تٔمِس چھےٚ یار برادری، تور چھِ صحابہ کرام یِوان۔ اتٮ۪تھ نہٕ کینٛہہ، ژٕ گژھ اُمہِ شریک سٕنٛدِ گرٕ۔ رضی اللہ تعالیٰ عنہا، ژٕ گژھ اُمہِ شریک سُنٛد گرٕ، تتٮ۪تھ گُزار پنٕنۍ عدت۔ ییٚلہِ یہِ عدت گُزارنہِ گٔے، ییٚلہِ عدت ختم سپدے، أمِس آیہِ پیغام، أمِس دِتُکھ نکاحُک پیغام۔ ٹائم مۄکلیو نہٕ۔ گۄڈٕنِکِس خاندارس گٔے یہِ حرام۔ وۄنۍ آیہِ أمِس ترٛےٚ پیغام۔ یہِ آیہِ بیٚیہِ در خدمت رسول کریم صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، عدت سپدے ختم، مےٚ آیہِ ترٛےٚ پیغام۔ اکھ پیغام چھُ معاویہ بن ابی سفیان سُنٛد، بیٛاکھ پیغام دیُتنم صفوانن، اور ترٛیٚیِم پیغام چھُ دِوان اسامہ بن زید۔ ترٛےٚ شخص آیہِ پیغام۔ ترٛیٚیو شخصو منٛز تُہۍ دِیِو حض مےٚ مشورٕ، یا رسول اللہ صلی اللہ علیہ وسلم، پنُن شریک حیات کُس کرن بہٕ یِمو ترٛیٚیو منٛز انتخاب؟ ترٛےٚ شخص، معاویہ بن ابی سفیان، بیٚیہِ چھُ بیٛاکھ صفوان، یہِ چھُ بیٛاکھ شخص، ترٛیٚیِم شخص چھُ اسامہ بن زید۔ اَمہِ ترٛیٚیو اندرٕ کُس حض کرن بہٕ پننہِ خٲطرٕ پسند، ییٚمِس سۭتۍ بہٕ نکاح کرٕ، ییٚمِس سۭتۍ بہٕ باقی زندگی گُزارٕ؟ نبی رحمت صلی اللہ علیہ وسلم چھُ مشورٕ دِوان۔ ہتا کوریا، اگر ژٕ آیکھ مشورٕ پرٛژھنہِ، وَلہٕ بہٕ دِمے مشورٕ۔ از دی مشورٕ اُمتٕچ کورِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ترٛاوو أسۍ پننِس معاشرس پٮ۪ٹھ، ییٚلہِ حدیث بوزو، پتہٕ ترٛاوو أسۍ پننِس پانس پٮ۪ٹھ نظر، کیٛاہ أسۍ چھا تہِ کران یہِ اَسہِ ہیٚچھنٲے حضرت رسول کریم صلی اللہ علیہ وسلم؟ گوٚبرا، وَلہٕ بہٕ دِمے مشورٕ۔ ژٕ چھُکھ وَنان معاویہ بن ابی سفیان، سُہ چھُ مسکیٖن اِنسان، غریٖب اِنسان، تٔمِس چھُنہٕ پانس کینٛہہ، ژےٚ کیٛاہ دِیہِ؟ ییٚتہِ اگر محلدارس پتہ آسہِ، لڑکہٕ سٕنٛدِس بارس منٛز پتہ، یہِ چھُ دربدر، یہِ چھُ غلط اِنسان، تَمہِ پتہٕ چھُ وَنان، ہے، یہِ گوٚو واریاہ رُت اِنسان، ہے، نیر۔ مشورٕ چھُ دِوان اُمتٕچ خاتوٗنہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو سفیان، یہِ چھُ مسکیٖن اِنسان، أمِس چھُنہٕ پانس، ژےٚ کیٛاہ دِیہِ؟ وۄنۍ چھکھ وَنان صفوان سٕنٛز کتھ، تٔمِس چھے نہٕ نکھٕ پٮ۪ٹھ لوٗرٕے وسان۔ نکھٕ پٮ۪ٹھ لوٗر وسُن کیٛاہ گوٚو؟ یعنی سُہ چھُ پننٮ۪ن خاندارنٮ۪ن چوب دِوان۔ سُہ چھُ لایان پننٮ۪ن شریٖکہِ حیاتن۔ تٔمِس چھے نہٕ لوٗر وسان نکھٕ پٮ۪ٹھ کینٛہہ۔ گوٚو امیُک مطلب کہِ یہِ تہِ چھُنہٕ چانہِ خٲطرٕ ٹھیٖک، تِکیٛازِ أمِس چھُ اکھ دۄکھ گۄڈٕنٮ۪تھ، أمِس چھُ گۄڈٕنٮ۪تھ اکھ دُکھ لوٚگمُت۔ یہِ چھِ طلاق یافتہ، طلاق شُدہ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ أمِس شخصس نِش گژھِ، أمِس سۭتۍ غم یِم بڑن، أمِس گٔژھ نہٕ حض کمی گژھٕنۍ؟ ووٚنُس، نیر کر نکاح حضرت اسامہ بن زیدس سۭتۍ رضی اللہ تعالیٰ عنہ۔ وۄنۍ چھِ یہِ خاتوٗن کران بیان۔ ووٚنُن، اسامہ بن زید، یہِ اوس نہٕ مےٚ پسند۔ پتہٕ کران وجہ تہِ بیان، کیازِ اوسُم نہٕ پسند۔ یہِ اوس قدٕ ژھوٚٹ پہن، یہِ اوس نہٕ مےٚ پسند۔ یہِ چھِ فطرت اِنسانس۔ تٔمِس کُس چیٖز یی پسند، اتھ اندر چھُ اختیار۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم تمام خاندارنٮ۪ن سۭتۍ ٲسۍ حقوٗق برابر کران، ہر أکۍ سُنٛد حق ٲسۍ برابر ادا کران، عدل انصاف کران۔ مگر پانہٕ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ محبت چھُ مےٚ ابو بکر سٕنٛزِ کورِ سۭتۍ، حضرت عائشہ سۭتۍ۔ أکِس حدیث مبارکس اندر پرٛژھنہٕ یِوان رسول کریم صلی اللہ علیہ وسلم، تۄہہِ کُس حض کائناتس اندر ٹوٹھ؟ ووٚننس، عائشہ ہُن مول۔ مردو اندر عائشہ ہُن مول، عائشہ کا باپ مجھے پسند ہے۔ اور زنانو اندر چھم پسند حضرت ابو بکر صدیق سٕنٛز، صدیقہ کائنات حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ۔ پتہٕ ٲسۍ دعا کران محمد رسول اللہ، کائناتُک امام، امام اعظم حضرت رسول اکرم صلی اللہ علیہ وسلم دعا کران، اے رب العالمین، یُس ژےٚ حق چھُکھ مےٚ دیُتمُت، تمام خاندارنٮ۪ن ہٕنٛدۍ حقوق یِم چھُس برابر کران، بہٕ چھُس عدل کران، بہٕ چھُس انصاف کران سارنٕے سۭتۍ۔ مگر دِلن ہُنٛد مٲلِک چھُکھ ژٕ پانہٕ۔ مےٚ چھُ عائشہ سۭتۍ محبت، یہِ چھُم نہٕ پننِس اختیارس اندر، اتھ کٔرۍ زِ مےٚ درگُزر۔ اس لیے دعا کوٚر نہٕ زانٛہہ۔ ییٚمہِ ساتہٕ أسۍ نکاح چھِنہٕ حض کران، کیازِ تُہۍ چھِو بُزرگ تہِ، بُزرگن آسہِ پتہ، تِمو آسہِ بچن کوٚرمُت، کورِ کوٚرمُت۔ مےٚ کوٚر نہٕ وُنہِ بچن نکاح چھُ پٔرِتھ۔ انشاءاللہ ییٚتھۍ ؤرِیَس اندر کرٕ بہٕ تہِ، مےٚ تہِ گژھِ تجربہٕ۔ کینٛہہ چیٖز چھِ آسان تجربس پٮ۪ٹھ، مگر وٕچھان چھِنہٕ حض معاشرس اندر ییٚلہِ نکاح کران، ییٚلہِ نۄش انان، یہِ کوتاہ چھُ توشان آسان؟ یہِ گٔے CPG، چھِنہٕ حض ونان؟ یہِ گٔے AG، VG، خوشبو جی، مہک جی، یِم القاب چھِنہٕ حض دِوان؟ مگر ییٚلہِ رٮ۪تھ زٕ گژھان، یہِ گٔے رانٹس جی، یہِ گٔے ہاپس جی۔ کیٛاہ چھُ گژھان یتھ انسانس؟ یہِ کیٛازِ چھُنہٕ سمجھان؟ ییٚلہِ یہِ کوٗر، یہِ نۄش أنۍ مےٚ گرس اندر بنٲیِتھ، یہِ چھِنہٕ کٲنٛسہِ ہٕنٛز کوٗر، یہ بھی کسی کی بیٹی، اس کو بھی اپنے باپ نے نازوں سے پالا۔ أمۍ سٕنٛدِ خٲطرٕ چھِ پنٕنۍ والدینو راتٕچ نِندٕر کٔرمٕژ حرام۔ مگر ییٚلہِ ییٚتہِ معاشرس اندر پنٕنۍ کوٗر امہِ چیٖزُک شکار گژھان، پتہٕ چھُ کرٛٮ۪کہٕ ناد تُلان۔ اس لیے تھاو بیلنس۔ کوٗر یُس أمِس کوٚرُتھ ژٕ نکاح، یہِ گٔے خدایس حوالہٕ۔ یہِ بنے بیٚکہِ سٕنٛدِ گرٕچ زیٖنت۔ مگر یُس چانہِ گرٕچ زیٖنت بنے، ژٕ اگر گۄڈٕنِکِس رٮ۪تس أمِس عزت چھُکھ کران، یہِ خوشبو جی چھِ، وۄنۍ کیٛازِ چھُ أمِس اندر، أمِس ونو بدل ناو؟ کیٛاہ وجہ چھُ؟ یہ کس نے سوچا؟ گرٕ بساونس ییٚلہِ أسۍ نکاح چھِنہٕ حض أکِس بچس کران، 50% چھُ آسان أمِس نۄشہِ موٹیویٹ کرنٕکۍ چانسز کم، یِم أمِس گرِکۍ افراد آسان۔ 50% چھُ آسان خاندار۔ وۄنۍ ییٚلہِ یہِ نۄش گرس اندر وٲژ، یِم گۄڈٕنِکی 50 چھِ گژھان أمِس رٮ۪تہٕ پتے ختم۔ پتہٕ چھُ پریشر یِوان کرنہٕ لڑکس، ایا یہِ ہاپس مہ تھاوُن ییٚتہِ۔ کیٛاہ گوٚو یتھ معاشرس؟ کیٛاہ جواب دِمو أسۍ پگاہ تتھ دربارس اندر، یتھ دربارس اندر پانہٕ رب العالمین آسہِ عدل کرنہٕ وول؟ سُہ چھُنہٕ سانٮ۪ن دِلن ہٕنٛدۍ حال زانان۔ سُہ چھُ زانان سانٮ۪ن دِلن ہٕنٛدۍ حال۔ سُہ چھُ سانٮ۪ن دِلن ہٕنٛدۍ اِرادٕ تہِ زانان۔ ییٚلہِ حوضِ کوثرس پٮ۪ٹھ گژھو، گۄڈٕنٮ۪تھ کَس سۭتۍ گژھو مُخٲطِب؟ حضرت رسول کریٖمس سۭتۍ صلی اللہ علیہ وسلم۔ اَکہِ اَندٕ آسہِ ابو بکر، بیٚکہِ اَندٕ آسہِ عمر رضی اللہ تعالیٰ۔ یِمو دُنیاہَس اندر تِمن سۭتۍ محبت آسہِ کوٚرمُت، انشاءاللہ چٮ۪ن ترٛیش۔ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ محبت کرُن چھُ ایٖمانُک شرط، مگر تِہنٛدٮ۪ن یارن سۭتۍ محبت کرُن، یہِ تہِ چھُ ایٖمانُک شرط۔ اکھ انسان، یہِ اوس پننہِ زندگی اندر، کیٛاہ چھِ ونان، رسول کریم صلی اللہ علیہ وسلم تِمن سۭتۍ محبت کران، مگر یِمن دۄن شخصن، یِم حوضِ کوثرس پٮ۪ٹھ دٔچھِنۍ کھووُر آسن، یِمن سۭتۍ اوس نہٕ محبت کران۔ یہِ کَمہِ بُتھِ گژھِ ترٛیش رٹنہِ؟ أمِس گژھِ نا ندامت؟ تتہِ ما چلن؟ ییٚتہِ چھِ أسۍ رُشوت دِوان، وٕنکیٚنس پیٖکس پٮ۪ٹھ کشمیٖر کرپشنس اندر، پرٛٮ۪تھ کامہِ چھِ أسۍ رُشوت دِوان۔ مگر رب العالمینن کینٛہہ چیٖز، اگر یِم تہِ رُشوت سۭتۍ آسان میلان، تیٚلہِ ٲس نہٕ جگہ یتھ دُنیاہس اندر غریٖبن ہٕنٛز۔ گوٚو سون قوم یُس چھُ، یُس سون یہِ سٹیٹ چھُ، یہِ چھُ رُشوتس منٛز واریاہ ایڈوانس۔ حضرت فاطمہ بنت قیس کیٛاہ چھُ ونان؟ میانہِ خٲطرٕ کوٚر پسند رسول کریم صلی اللہ علیہ وسلم حضرت اسامہ بن زید۔ مےٚ اوس نہٕ پسند، مےٚ اوس نہٕ پسند، تِکیٛازِ تٔمِس اوس قد ژھوٚٹ پہن۔ سۭتۍ کران وجہ بیان، تاکہ دھوکہٕ گوٚژھ نہٕ لگُن قومس، اُمتس گوٚژھ نہٕ دھوکہٕ لگُن۔ کانٛہہ نِیے شک، أمِس ما چھِ بدل کانٛہہ خٲمی۔ صحابہ کرام ییٚلہِ کٲنٛسہِ سۭتۍ کانٛہہ اختلاف اوسُکھ گژھان، تِم ٲسۍ واضح کران۔ کیٛاہ دٔلیٖل؟ از چھُ اگر کٲنٛسہِ مولوی صٲبس سۭتۍ کٲنٛسہِ برابری چھِ، نٮ۪بر کِنۍ ونان، بہٕ نہ حض پرٕ نہٕ أمِس پتہٕ کِنۍ نٮ۪ماز۔ ہے کیٛازِ؟ ہے نہ سا، أمِس پتہٕ کِنۍ یی نہٕ نٮ۪ماز۔ ہے وجہ ون، وجہ چھُنہٕ ونان۔ لوٗکن چھُ شک گژھان، ہے خبر کیٛاہ دٔلیٖل، خبر کُس عطر چھُ کوٚرمُت مولوِس۔ گوٚو تٔمِس چھِ ذٲتی سُہ آسان اکھ راے، مےٚ چھُنہٕ یہِ شخص پسند۔ اہن حض، یہِ چھُ تٔمۍ سٕنٛدِس اختیارس منٛز۔ مےٚ آسن أڑۍ نفر پسند کران، اڑٮ۪ن آسہٕ بہٕ کھران۔ اتھ منٛز چھُنہٕ سون اختیار، یہِ چھُ تٔمِس رب العالمیٖنن دِل دیُتمُت، أمِس چھُ پنُن اختیار۔ حضرت فاطمہ بنت قیس ونان، میانہِ خٲطرٕ کوٚر پسند رسول کریم صلی اللہ علیہ وسلم اسامہ بن زید۔ بیان کران فاطمہ بنت قیس رضی اللہ تعالیٰ عنہا، مےٚ اوس نہٕ پسند، مگر اتباع زٲنِتھ، رسول کریم صلی اللہ علیہ وسلم اطاعت زٲنِتھ کوٚر مےٚ یہِ فٲصلہٕ، بہٕ کرٕ نکاح اسامہ بن زید أمسٕے سۭتۍ۔ کس سۭتۍ؟ اسامہ بن زیدس۔ پسند اوسُم نہٕ، مگر مےٚ زون، یہِ ہسا چھِ اطاعت حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ ہسا چھِ اطاعت رب العالمین۔ ونان یہِ زٲنِتھ، یہِ سمجھِتھ، بہٕ چھُس اطاعت کران، بہٕ چھُس فرمان بردار رسول کریم صلی اللہ علیہ وسلم، بہٕ چھُس تِہنٛدٮ۪ن حُکمن تابع۔ یہِ تِہنٛدِ دہنہِ مُبارک اندرٕ درٛاو، تتھ کرٕ بہٕ اتباع۔ بیان کران فاطمہ بنت قیس رضی اللہ تعالیٰ عنہا، ییٚلہِ مےٚ نکاح کوٚر اسامہ بن زیدس سۭتۍ، کمے وقت گوٚو، اللہ رب العالمینن کھوٗلۍ رحمتٕکۍ دروازٕ سٲنِس گرس پٮ۪ٹھ۔ رحمتٕکۍ دروازٕ کھوٗلۍ رب العالمین۔ رب چھُ رحمتٕکۍ دروازٕ کھولان، بشرطیکہ ییٚمہِ ساتہٕ أسۍ نکاح کرو بچی یا بچس، تمہِ ساتہٕ تھاوو أسۍ دلس اندر رٕژ راے، نیت تھاوو صحیح۔ اسہِ گوٚو اکہِ ساتہٕ نکاح أکِس بچی مسجد شریفس اندر۔ یہِ چھُنہٕ فرض مسجد شریفس اندر، گرِ تہِ ہٮ۪کو پٔرِتھ۔ مسجد شریفس اندر خضر آیہِ بٲگراونہٕ۔ بہٕ گوٚوُس زبردست، کوٚر مےٚ ٹھیٖک، اگر سادگی یی سانٮ۪ن نکاحن، مگر پتہٕ پنٕنۍ رشتہٕ دار۔ ییٚمہِ دۄہ مٲنٛزِ راتھ ٲس، تَمہِ دۄہ اوس مایِک لگٲیِتھ، مےٚ سوٗنٛچ کانٛہہ مولوی صٲب آسہِ کَرِ واز۔ مگر ییٚلہِ مایِک لٲگِتھ، تَتہِ ٲسۍ بانٛڈ گٮ۪ونہٕ وٲلۍ۔ وۄنۍ کۄس شوٗب روٗز تَتھ نکاحَس؟ اس لیے ییٚلہِ أسۍ نکاحَس اندر سادگی اَنو، اللہ رب العالمین ہمارے گھروں کے برکت کے دروازے کھول دے گا۔ یہِ چھُ وعدٕ رب العالمین۔ تُہۍ بٔنِو میٲنۍ، بہٕ کرمو رحمتٕکۍ دروازٕ، برکتٕکۍ دروازٕ کھولمو بہٕ تُہنٛدِ خٲطرٕ۔ تُہۍ بٔنِو فرمان بردار۔ تُہۍ پٔکِو پتہٕ پتہٕ أمِس پیغمبر عظیم صلی اللہ علیہ وسلمس۔ ہر کامہِ اندر کٔرِو اتباع۔ حضرت امام شافعی رحمۃ اللہ علیہ، غالباً آسہِ مےٚ برونٛٹھ تہِ اکہِ ساتہٕ ووٚنمُت۔ یِمن اوٚنُکھ تربوٗز اکہِ ساتہٕ۔ تربوٗز حض ٲسۍ أسۍ کھٮ۪وان۔ ییٚلہِ اوٚنُکھ، اتہِ چھِ واریاہ محفلہِ اندر، أمۍ کوٚر سوال، ہیو یہِ تربوٗزا کھٮ۪مو أسۍ؟ مگر تۄہہِ اندر چھا کٲنٛسہِ پتہ، یہِ چھا پھُٹرٲوِتھ کھیوٚمُت رسول کریم صلی اللہ علیہ وسلمو کِنہٕ شرٛاکہِ سۭتۍ چھُکھ ژوٚٹمُت؟ یہِ چھُ تِہنٛدٮ۪ن مناقبن اندر آمُت۔ اتہِ کُس منے؟ اتہِ اوس نہٕ پاے۔ ووٚنُکھ، پسند چھُنہٕ کران امام شافعی رحمت اللہ علیہ سُہ چیٖز کھیوٚن یتھ منٛز نہٕ أمِس پتہ آسہِ سنت مبارک حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ گٔے اتباع۔ یہِ گٔے اتباع۔ حضرت عبداللہ ابن مبارک رحمت اللہ علیہ، یِہُنٛد والد چھُ اَکہِ ساتہٕ دٔریاوٕ دٔنٛدِ پکان۔ یاربل، أسۍ چھِ وَنان دٔنٛدۍ دٔنٛدۍ پکُن۔ تُہۍ چھِو وَنان یاربل۔ یہِ چھُ پکان، اَتہِ وُچھُن اَتھ اندر ژوٗنٛٹھ آبہٕ مٔنٛزۍ پکان۔ یہِ حض گژھان۔ وَنان أمۍ کھیوٚو۔ ییٚلہِ أمۍ کھیوٚو، أمِس پیوٚو خیال، یہِ نہ، یہِ خبر کس سُنٛد آسہِ، مےٚ کِتھ پٲٹھۍ کھیوٚو یہِ؟ وَنان، یہِ درٛاو بیٚیہِ یارٕ بٔلۍ واپس۔ وٕچھو یہِ باغ کُہُنٛد۔ وَنان، یہِ ووت تور۔ ییٚلہِ توٚتَتھ ووت، تَتہِ وٕچھُن باغہٕ وول ژوٗنٛٹھ یُس کھیوٚمُت اوسُن، یہِ گوٚو نا میچ پانہٕ۔ یہِ گوٚو تٔمِس باغہٕ وٲلِس، ووٚنُس، "مےٚ حض کھیوٚو چون ژوٗنٛٹھ۔" باغہٕ وول ما اوس سون باغہٕ وول؟ سُہ لاگہِ گۄڈٕنیتھ أمِس فضیحت پَرُن۔ یا وَنہِ حض، اَدٕ یہِ روز گژھان، نیر گژھ، ژٕ کیٛاہ آس؟ تٔمِس توٚر فِکرِ، یہِ گژھِ آسُن مُتقی تہٕ پرہیزگار۔ یہِ گژھِ نہٕ عام اِنسان آسُن۔ ووٚنُس، یہِ چھےٚ میٲنِس گرس اندر موٚزوٗرۍ کرٕنۍ۔ بیٚیہِ چھُے میون شرط، ژےٚ چھُے نکاح کرُن میانہِ کورِ سۭتۍ۔ سُہ چھِ کٔج، سُہ چھِ آما۔ یِم زٕ ترٛےٚ شرط تھٲوِنَس۔ وَنان، ییٚمہِ ساتہٕ نکاح گوٚو، ییٚلہِ یِم قریٖب آیہِ بٲژ زٕ، أمۍ وُچھ، یہِ چھَنہٕ آما، نہ چھِ کٔج۔ أمۍ پرُژھ أمِس، ووٚنُس، ہے، شرط حض چھُتھ غلط لگومُت۔ ژےٚ حض چھُ شرط لگومُت، یُس ژےٚ مےٚ وعدٕ کریوتھ نکاحس اندر، تِم عٲب، تِم چھِنہٕ أمِس اندر۔ ووٚنُس، بوز گوٚبرا، کٔج چھِ اس لیے أمۍ چھَنہٕ غٲر محرمس سۭتۍ زانٛہہ کتھٕے کٔرمٕژ۔ آما چھِ اس لیے أمۍ چھُنہٕ غٲر محرم وُچھمُتُے زانٛہہ۔ ییٚلہِ نکاح کوٚرُکھ، اولاد کیُتھ گوٚژھ دیُن؟ صالح مول، صالح موج، اولاد کیُتھ آسہِ؟ سُہ تہِ آسہِ صالح۔ رب العالمینن کوٚرُس حضرت عبداللہ ابن مبارک رحمت اللہ علیہ، یُس امام بنیو حدیثن اندر۔ ییٚلہِ أسۍ رب العالمین سٕنٛدۍ فرمان بردار بنو، تابعدٲری کرو رسول کریم صلی اللہ علیہ وسلم، پرٛٮ۪تھ کامہِ اندر اللہ رب العالمین کھولہِ برکتن ہٕنٛدۍ دروازٕ، رحمتن ہٕنٛدۍ دروازٕ کھولہِ رب العالمین۔ مگر شرط کیٛاہ چھُ؟ اتباع رب العالمین، اطاعت رب العالمین، اطاعت رسول کریم صلی اللہ علیہ وسلم۔ حضرت فاطمہ بنت قیس ونان، رب العالمینن عنقریب واریاہ جلدی کینژس وقتس اندر کھولۍ رب العالمینن برکتٕکۍ دروازٕ سٲنِس گرس۔ کھولۍ ہا نہ؟ نبی سٕنٛز اطاعت کرنس اندر اگر نہٕ رب العالمین دروازٕ کھولہِ، تیٚلہِ کتہِ کھولہِ؟ اور أسۍ پرو آز کہ یُس ترٛےٚ طلاق یُس أسۍ وٕنکیٚنس معاشرس اندر خطرناک ناسور چھُ بنیومُت، یتھ انٹرفیئر گوٚو، مداخلت فی الدین گوٚو، یہِ کیازِ؟ یہِ گوٚو وجہ یِہوٚے، اَسہِ اوس اتھ اندر سہولیت موجود، مگر اَسہِ بڑٲے اختلاف، اَسہِ دیُت اختلافن پوچھر تہٕ عروج۔ اوے گوٚو اکھ غٲر، ییٚمِس نہٕ اتھ شریعتس سۭتۍ تعلقٕے چھُ، تٔمۍ کوٚر مداخلت فی الدین۔ یہِ چھِ سٲنۍ غلطی۔ اگر اَسہِ پانے آسہِ ہے، پانہٕ ؤنۍ مُسلمانو رٔلِتھ مِلِتھ اتھ پٮ۪ٹھ سونچ و وچار کوٚرمُت، اتھ ہے جواز تہِ چھُ موجود۔ اور اوے کوٚر مےٚ اوترٕ تۄہہِ بیان کہ اتھ اندر یِم بٔڑۍ بٔڑۍ احنافن اندر سکالرز، بٔڑۍ بٔڑۍ علماء، تِمو تہِ کٔر اتھ اندر نرمی، ووٚن کینٛہہ حرج۔ اگر أسۍ یِم ترٛےٚ أکسٕے مجلس اندر اکوے قرار دِتھ کٲنٛسہِ ہُنٛد گرٕ بساوو، یہِ چھُ اصل تہٕ رٕژ کتھ۔ اتھ اندر علماء اندر کُس چھُ امیُک قٲیِل کہِ ترٛےٚ چھِنہٕ گژھان، اکوے چھُ گژھان؟ بہٕ کرٕ صرف امٮ۪ن علماءن ہٕنٛدۍ ناو تۄہہِ برونٛہہ کِنۍ بیان۔ شیخ الاسلام امام ابن تیمیہ رحمۃ اللہ، تِم چھِنہٕ اند ہٮ۪تھٕے مانان یہِ طلاق۔ تِم چھِ پتہ دلیل، دلیل تہِ چھِ مضبوٗط تہِ۔ تِم چھِ دلیل دِوان کہِ أکسٕے مجلس اندر ترٛےٚ طلاق دیُن، یہِ چھُ قرآنٕچ مخالفت، حدیثٕچ مخالفت۔ اور یُس حرام کٲم آسہِ، غلط کٲم آسہِ، امہِ سۭتۍ کتہِ گژھِ حلال چیٖز حرام؟ سمجھ آو؟ یُس أمۍ لفظ کوٚر استعمال، یِم أمۍ وٲڈ أمۍ انسانن استعمال کٔرۍ، طلاق، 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 یِم چھِ گۄڈٕنیتھٕے غیر شرعی طریٖقہٕ۔ گوٚو، ییٚلہِ غٲر شرعی طریٖقے اوس گۄڈٕنیتھ، طریٖقے غلط اوس، تہٕ یُس حلال چیٖز، یہِ کتہِ گژھِ حرام؟ یہِ چھُ کران بیان علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ دوٚیِم شخص حافظ ابن قیم الجوزی رحمۃ اللہ علیہ۔ یِم تہِ چھِ امہِ کی قٲیِل، اگر ترٛےٚ چھِ دِوان اکھ انسان أکسٕے مجلس اندر، یہِ ہسا چھُ اکوے کاؤنٹ گژھان۔ بیاکھ عالم چھُ اندلسُک علامہ ابو حیان اندلسی، یہِ تہِ ونان کہِ أکسٕے مجلس اندر ترٛےٚ دِنس اکوے کاؤنٹ کرنس چھِ گُنجٲیش۔ امام نظام الدین قمی نیشاپوری یہِ تہِ کران بیان، وقت ما چھُ؟ نتہٕ آسہِ یِمن سارنٕے علماہو کیٛاہ چھُ اتھ اندر فتوا دیُتمُت، کِتھ پٲٹھۍ چھُ یہِ مسلہٕ واضح کوٚرمُت یِمو علماء۔ امام نظام الدین قمی نیشاپوری یِم تہِ لیکھان، اتھ اندر چھِ گُنجٲیش، اگر کٲنٛسہِ یہِ اتُر گوٚو أکسٕے مجلس اندر ترٛےٚ دِتن، یہِ گژھِ اکوے کاؤنٹ۔ حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ، حافظ ابن حجر عسقلانی رحمہ اللہ، یِم کم شخص؟ یِم چھِ تِمے شخص یِمو شرح لیوٚکھ صحیح بخاریس فتح الباری۔ اور ییٚمہِ سٕنٛدِس بارس اندر، بخاری کِس شرح کِس بارس اندر چھُ ونان امام ابن خلدون، ییٚمۍ تواریخ لیٚچھ، سُہ چھُ مقدمس اندر بیان کران، پننِس زمانس اندر ییٚمہِ ساتہٕ قریباً ساسن منٛز ٲس بخاریس شرح گٔمٕژ، سُہ چھُ ونان بخاریُک حق گوٚو نہٕ ادا۔ اور امہِ پتہٕ چھِ ونان، ییٚمہِ ساتہٕ ابن حجر عسقلانی رحمۃ اللہ علیہ شرح لیٚچھ بخاریس فتح الباری، پتہٕ ووٚن علماء، از گوٚو بخاریُک حق ادا۔ یہِ چھُ چیف جسٹس تہِ اوسمُت، چیف جسٹس۔ یہِ تہِ کران بیان، ییٚلہِ ترٛےٚ اکے ساتہٕ یِن أکسٕے مجلسہِ اندر دِنہٕ، یہِ ہسا گژھِ کاؤنٹ اکھ۔ اور اتھ موقفس سۭتۍ کُس چھُ؟ حضرت علی رضی اللہ تعالیٰ عنہ، خلیفہ چہارم، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور گۄڈٕنِکِس نمبرس پٮ۪ٹھ کتھ زمانس اندر اوس؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، 3 ؤری کٲنٛدۍ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مےٚ ووٚن أکِس شخصس، ووٚن مےٚ، تُہۍ چھِو فاروق اعظمس مخالفت کران۔ مےٚ دوٚپ، نہ، گۄڈٕنِکۍ 3 ؤری تتھ اندر چھِ أسۍ تٔمۍ سٕنٛز اطاعت کران۔ ژٕ اگر پٔتمِس پٮ۪ٹھ عمل چھُکھ کران، بہٕ چھُس گۄڈٕنِکٮ۪ن 3 ؤرین پٮ۪ٹھ کران، تہٕ اختلاف گوٚو ختم۔ گوٚو گُنجٲیش چھِ اتھ مسلس اندر، گُنجٲیش ٲس، مگر یہِ گُنجٲیش، اتھ تُل نہٕ اَسہِ فٲیدٕ، اتھ دیُت اختلاف یوٗتاہ، عروج دیُتُس ییٖتاہ۔ اور یوٚتتھ تامتھ مےٚ پننہِ مطالعہ، یوٗتاہ مےٚ مطالعہ چھُ، مےٚ چھُ اکھ چیٖز باسیومُت کہِ علماء جعفریہ مسلک یُس چھُ، تِم چھِ ترٛٮ۪ن أکسٕے مجلس اندر اکوے مانان۔ مےٚ چھُ باسان، یہِ ما چھُ کُنہِ ساتہٕ اکھ أکۍ سٕنٛدِس ضدس منٛز یِتھۍ فتوا آمٕتۍ دِنہٕ۔ تِکیازِ ہے، یِم چھِ ہُم وَنان، اَسہِ چھِنہ یِہوٚے تاوَن۔ اگر حق کتھ غیر مسلمس نِش تہِ آسہِ، سُہ چھُنہٕ حض رٹان؟ حق کتھ اگر ژےٚ غیر مسلم ونی، نیر پر نماز، ژٕ ژھُنکھا نماز ترٛٲوِتھ؟ انسان ترٛاویا نماز؟ کیٛازِ؟ یہِ چھِ حق کتھ۔ یہِ چھِ علماء کرام ونان، یُس یہِ حق چھُ، یہِ چھُ أکِس انسان سُنٛد روومُت مال۔ ییٚلہِ یہِ أمِس اَتھِ لگہِ، یہِ چھُ اَتھ محفوٗظ کران۔ نہ کہِ تٔمۍ سٕے دی۔ ییٚلہِ أمِس اَتھِ لگہِ، کٲنٛسہِ رٲے رۄپیَس 10,000، یِم پیٚیہِ جنگلس منٛز، یہِ گوٚو بیٚیہِ أمِس لٔگۍ اَتھِ، یہِ دِیا تیٚلہِ بیٚیِس؟ یہِ کیٛاہ کرِ؟ یہِ کرِ محفوٗظ، یہِ تھاوِ پننِس پانس نِش۔ حق ہیٚکہِ کُنہِ تہِ جایہِ ٲسِتھ۔ یہِ چھُنہٕ ضروٗری۔ مولوی صٲب تُہُنٛد چھُ ییٚتہِ جمعہ دۄہ واز پران، یہِ چھُنہٕ پٮ۪ٹھٕ گوٚمُت نٲزِل۔ أمِس چھُنہٕ پنُن کِہیٖنۍ۔ یہِ کرِ تی بیان، یہِ درٛامُت آسہِ قرآن اندرٕ، یہِ درٛامُت آسہِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن ما چھُس کینٛہہ؟ یُتھُے یہِ پنٕنۍ کتھ لاگہِ ونٕنۍ، اُمتس گژھِ اختلاف۔ اتھ پٮ۪ٹھ کُس کرِ اتفاق ییٚلہِ پنٕنۍ کتھ ونہِ؟ حضرت علی رضی اللہ تعالیٰ عنہ، ابن مسعود، عبدالرحمن ابن عوف، حضرت زبیر بن عوام، یِم صحابہ کرام اور عبداللہ ابن عباس، یِم تہِ ہسا چھِ قٲیِل، اگر أکسٕے مجلس اندر ترٛےٚ طلاق یِن دِنہٕ، یہِ ہسا یی اَکوے کاؤنٹ کرنہٕ۔ امہِ پتہٕ علامہ عینی حنفی رحمۃ اللہ علیہ، یہِ تہِ دِوان یِہوٚے فتوا کہِ اگر گُنجٲیش چھِ، اتھ تُلِو فٲیدٕ۔ تِکیازِ فرمو رسول کریم صلی اللہ علیہ وسلمو اکھ اصوٗل دیُت تِمن۔ اختلاف چھُ تَمے ساتہٕ گژھان، ییٚلہِ أسۍ اصوٗلن مخالفت کران۔ تِمو دیُت اصوٗل اکھ، میانیو صحابو، تُہۍ ٲسۍزیو نہٕ زیادٕ سوال کران، تُہۍ ٲسۍزیو نہٕ، ییٚلہِ بہٕ کانٛہہ مسلہٕ وَنو، اتھ ٲسۍزیو نہٕ مسلہٕ والان، اتھ ٲسۍزیو نہٕ یہِ بار بار سوال کران، یہِ بہٕ وَنو تتھ پٮ۪ٹھ کٔرِو عمل۔ تِکیازِ پٔتِم قوم گٔے گمراہ، تِکیازِ تِم ٲسۍ پننٮ۪ن نبیَن سۭتۍ اختلاف کران۔ اور ییٚمہِ ساتہٕ تُہۍ وٕچھِو حضرت موسیٰ علیہ السلام، ییٚمہِ ساتہٕ سُہ قتل گوٚو، وۄنۍ چھُنہٕ پتہٕے لگان قتل کٔمۍ کوٚر۔ اللہ رب العالمین ووٚنُکھ، تُہۍ کٔرِو گاو ذبح۔ تَمہِ پتہٕ تُلِو تٔمۍ سُنٛد ماز اکھ حصہٕ اکھ، یہِ لٲگِو أمِس مردس سۭتۍ، یہِ گژھِ زِندٕ، یہِ دِیو تُہۍ گوٲہی، بہٕ کٔمۍ کوٚرُس قتل۔ حضرت موسیٰ علیہ السلام آو، صاف تہٕ پاک حکم ہٮ۪تھ، کٔرِن گاو ذبح۔ گوٚو بیان کران مفسرین، اگر کانٛہہ ساتہٕ تہِ گاو تِم ذبح کران، پروے اوس نہٕ، سُہ گژھِ ہے مسلہٕ حل۔ قوم اوس سٲنِس قوم سٕنٛدِ، یِتھ پٲٹھۍ سون قوم۔ نہ حض وَنُس رنٛگ کیُتھ گژھِ آسُن، سُہ کِژھ گژھِ آسٕنۍ، سُہ کَتہِ گژھِ آسٕنۍ۔ ییٚلہِ اَتھ لوٚگُکھ نہ حض کَرُن، زیادٕ سوالات، اللہ رب العالمین، یہِ گوٚو یوٗتاہ سخت گژھان یِمَن مسلہٕ۔ لاسٹَس پٮ۪ٹھ بنے یہِ گاو اَمٮ۪ن تیٖژَن رۄپیَن، ییٖژَن، تیوٗت اوس نہٕ خزانہٕ یِہِنٛدِس سٹیٹَس منٛز۔ تیٖژَن رۄپیَن، تٔمۍ لوٚگو شرط۔ ییٚمِس نِش سُہ گاو درٛایہِ پَتہٕ، سُہ اوس غریٖب اِنسان۔ تفسیٖرَس اندر یِوان، تٔمۍ ووٚننکھ، أمِس والہٕ بہٕ مسلہٕ، اَتھ منٛز ییٖژاہ رۄپیہِ یِن، تِم چھِو تۄہہِ دِنۍ۔ قوم گوٚو تَتھ پٮ۪ٹھ تیار، تَمہِ پَتہٕ کٔرٕکھ ذبح، سُہ ماز رَس لوگُن، تٔمۍ ووٚن پَنُن خٲلق سُنٛد ناو۔ گوٚو بیان کوٚر، اصوٗل دیُت رسول کریم صلی اللہ علیہ وسلمو۔ ییٚلہِ تُہۍ میون حدیث وٕچھِو، اَتھ ظٲہری معنی کیٛاہ چھُ؟ کٔرِو عمل۔ تحقیق کٔرِو کَتہِ؟ باقین چیٖزن اندر۔ نبی کریم صلی اللہ علیہ وسلم حدیث گوٚو صحیح ثٲبت۔ پتہٕ چھنہٕ اتھ منٛز وۄنۍ کڑُن پنُن معنی نِتھ، پنٕنۍ عقل لڑاوُن۔ نہ، نہ، یہِ چھُنہٕ اجازت، توے کیٛاہ چھُ اختلاف؟ اصوٗل دیُت رسول کریم صلی اللہ علیہ وسلم۔ زیادٕ سوال ٲسۍزیو نہٕ کران، یہِ بہٕ ونو تتھ پٮ۪ٹھ ٲسۍزیو عمل کران۔ علامہ امام عینی حنفی رحمۃ اللہ علیہ، یِم تہِ چھِ امی چیٖزٕکۍ قٲیِل۔ امام نووی، امام عینی چھُو حض پتہ کُس گوٚو؟ ییٚمۍ ہدایس اور در مختارس شرح چھُ لیٖچھمُت۔ تھدِ پایُک بُزرگ۔ یہِ عٲلِم نہ، یُس آز ممبرس پٮ۪ٹھ کھٔسِتھ لوٗکن بٲگراوان نہ، یِم عٲلِم نہ۔ یُس امتس بٲگرایہِ، سُہ چھُنہٕ عٲلِم، سُہ گوٚو ظٲلِم۔ امام عینی رحمۃ اللہ علیہ، محقق، ہر دل عزیز عالم، امام نووی رحمۃ اللہ علیہ، یہِ تہِ چھُ اَمہِ کُے قٲیِل۔ سۭتۍ سۭتۍ کرو نا یِہُنٛد تھوڑا بایو ڈاٹا ونو، تِکیازِ پتہ تہِ گژھِ وۄنۍ امام نووی یہِ کُس گوٚو۔ یہِ گوٚو سُے شخص ییٚمۍ صحیح مسلمس شرح لیوٚکھ۔ اَمہِ پتہٕ چھُ امام ابو جعفر طحاوی رحمۃ اللہ علیہ، یہِ تہِ چھُ حنفی عالم۔ مدینہ یونیورسٹی اندر ییٚلہِ یِم مدنی سٲنۍ علماء چھِنہٕ حض، ییٚلہِ عقائدن اندر یِم کتاب پران، سُہ چھُ پران یِہوٚے امام طحاوی رحمۃ اللہ علیہ، یِہٕنٛزٕے کتاب عقیدس اندر۔ یہِ تہِ ونان، اگر گُنجٲیش، مہ کٔرِو زیادٕ تہِ۔ آسٲیِش تُہنٛدِ خٲطرٕ۔ اگر اتھ منٛز چھا رۄبس کانٛہہ فٲیدٕ؟ أسۍ پرو نٮ۪ماز، تٔمِس چھا فٲیدٕ؟ تٔمِس ہُریا قدرت؟ نہ، نہ۔ یُس تہِ کٲم أسۍ کرو رۄب سٕنٛدِ رضا خٲطرٕ، اور تمیُک یُس فٲیدٕ، سُہ چھُ اوور آل أمِس کرنہٕ وٲلِس۔ اگر سٲری لوٗکھ نافرمٲنی کرن رب العالمینس، تٔمۍ سٕنٛدِس قۄدرتس اندر گژھِ نہٕ سٕژنہِ پیٚتِس یوت فرق، آسن دانس یوت گژھِ نہٕ فرق۔ اگر سٲری لوٗکھ فرمان بردار بنن، تمام کائناتٕکۍ لوٗکھ، تمام مذاہب، یِم بنن فرمان بردار، تٔمۍ سٕنٛدِس قۄدرتس آسن دانس یوت تہِ پیٚیہِ نہٕ، گژھِ نہٕ ہُرٮ۪ر، نہ چھۄنہِ کینٛہہ تہٕ نہ گژھِ کم۔ امام ابو جعفر طحاوی رحمۃ اللہ۔ اور امہِ پتہٕ یُس برونٛٹھ مےٚ اکہِ ساتہٕ ووٚن، ابو الحسنات مولانا عبدالحی لکھنوی حنفی رحمۃ اللہ علیہ، یہِ تہِ دِوان یِہوٚے فتویٰ۔ امہِ پتہٕ امام قرطبی رحمۃ اللہ علیہ، یہِ تہِ امی چیٖزُک قٲیِل۔ امام رازی، ییٚمۍ تفسیر کبیر لیوٚکھمُت، یہِ تہِ دِوان یِہوٚے فتویٰ۔ قاضی ثناء اللہ پانی پتی، أمۍ چھُ پوٚرمُت ہندوستانس اندر اور یہِ چھُ حنفین اندر تھدِ پایُک اکھ عٲلم، مفسر قرآن۔ ییٚمو 10 جلدن اندر چھُ لیوٚکھمُت تفسیر قرآن مجیدس۔ یہِ تہِ دِوان یِہوٚے فتویٰ۔ علامہ آلوسی بغدادی رحمۃ اللہ علیہ، سُہ تہِ ونان یِہوٚے کتھ۔ امام شوکانی رحمۃ اللہ علیہ، یہِ تہِ کران یِہوٚے کتھ بیان۔ ابن رشد حنبلی، یہِ تہِ کران یِہوٚے کتھ بیان۔ یِم ؤنۍ مےٚ کینٛہہ علماء کرام، اگر سارنٕے ہٕنٛز تفصیٖل ونو، اتھ گژھِ واریاہ وقت آسُن۔ گوٚو رب العالمین دیُتُے ژےٚ ماڈل تہٕ نموٗنہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے یِم تمام اصوٗل ٲسۍ مد نظر تھاوان، ییٚلہِ نہٕ ژٕ پننِس بٲژس سۭتۍ ٲسی بنان، معموٗلی کتھن پٮ۪ٹھ ٲسۍ نہٕ طلاق دِوان، سیُن گوٚو خراب تہٕ طلاق، نوٗن گوٚو زیادٕ تہٕ طلاق، جوٗس گِلاس ووت نہٕ تہٕ طلاق۔ یہِ ڈرامہ مہ بناو اسلامس۔ ژٕ تھاو یقیٖن، ییٚمہِ ساتہٕ پگاہ رب العالمین سٕنٛدِس دربارس اندر کھڑا گژھکھ، تتہِ چھِ جواب دیُن۔ اور مٲلِس ماجہِ گژھِ یہِ لحاظ روزُن۔ اوٚتتھ تامَتھ اوس میٲنِس بچس محبتُک فوکس پنٕنۍ والدین۔ وۄنۍ ییٚلہِ نکاح کوٚرُن، اتھ گٔے زٕ حصہٕ۔ وۄنۍ ییٚلہِ اولاد زاس، اتھ گٔے ترٛےٚ حصہٕ۔ ییٚلہِ بیٛاکھ اولاد زاو، اتھ گٔے ژور حصہٕ۔ اور ییٚلہِ تہِ شرارت ٲسی پننِس بچس یا نۄشہِ پٮ۪ٹھ شرارت ٲسی کھسان، ژٕ آس پنُن وقت کران یاد، مےٚ تہِ کریو نکاح، مےٚ تہِ ٲس خاندارِنۍ ٹٲٹھ، بہٕ تہِ اوسُس مٲلِس ماجہِ کُنہِ ساتہٕ تیز کلام کران پننہِ خاندارنہِ ہٕنٛدِ خٲطرٕ۔ یہِ تھاو مدِ نظر پنُن بیک گراؤنڈ، یُس پٔتِم پنُن گُزریومُت وقت یہِ آس برونٛٹھ کُن انان۔ اگر یہِ یِنہٕ وِزِ یہِ نۄش CPG ٲس، یہِ گژھِ چٲنِس مرنس تامَتھ روزٕنۍ CPG، یہِ گژھِ بُلبُل جی روزٕنۍ توٚتتھ تامَتھ، یہِ گژھِ مہک جی روزٕنۍ توٚتتھ تامَتھ۔ یہِ گژھِ نہٕ گژھُن ریٚتۍ بنہِ یہِ حافظ جی، رانٹس جی۔ نہ، نہ، یُس طریٖقہٕ ہیٚچھنوو حضرت رسول کریم صلی اللہ علیہ وسلم، یُس ماڈل تہٕ نموٗنہٕ دیُتُے، ییٚلہِ ژٕ اتھ امپلیمنٹ کرکھ پننہِ زندگی اندر، رب العالمین کھولہِ آسمان پٮ۪ٹھ زٔمیٖنو اندر برکتٕکۍ دروازٕ، امن و امان دِیہِ رب العالمین۔ ییٚلہِ ژٕ فالو کرکھ سُہ دیٖن یُس مکمل گوٚو میدانِ عرفاتس اندر، ییٚلہِ آیت گٔے نٲزِل، الیوم اکملت لکم دینکم واتممت علیکم نعمتی۔ دیٖن گوٚو مکمل، نہ چھِ اتھ ہُرراونس گُنجٲیش، نہ چھِ اتھ ژھۄنراونس گُنجٲیش۔ یہِ چھُ مکمل دیٖن۔ امام شعبی رحمۃ اللہ علیہ، امام شافعی نہ، امام شعبی محدث، سُہ کران بیان، یہِ ہیٚکہِ نہٕ سپدِتھٕے امت مسلمانس یی کانٛہہ یُتھ مسلہٕ درپیش پننہِ زندگی اندر، تمیُک حل کیٛاہ آسہِ نہٕ موجود تتھ شریعتس اندر یُس ہٮ۪تھ آو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تحقیق کرن وٲلۍ بٔنِو، یکدم وۄٹہٕ تُلنہٕ سۭتۍ چھُنہٕ مسلہٕ حل گژھان۔ وۄٹہٕ تُلُن چھُنہٕ دیٖن، کرٛٮ۪کہٕ دیُن چھُنہٕ دیٖن، جنڈٕ کھالُن چھُنہٕ دیٖن۔ جنڈٕ چھُ کھالُن کائناتس اندر ییٚمہِ قرآن مجیدُک، یُس رب العالمینن مٹہِ کوٚر رسول کریمس صلی اللہ علیہ وسلم۔ تِمو کوٚر مٹہِ پننٮ۪ن صحابن، 1,29,000، 14,000، مختلف روایات۔ تِمو کوٚر تابعینن مٹہِ، تابعینو کوٚر محدثین، تبع تابعینن، محدثینن، اور واتان واتان یہِ دینِ حق یہِ ووت اسہِ تامتھ۔ اسہِ تہِ پزِ تِتھے پٲٹھۍ امپلیمنٹ کرُن، پننِس پانس پٮ۪ٹھ یہِ لاگو کرُن، یِتھ پٲٹھۍ أسۍ ہیٚچھنٲے کائناتٕکۍ امام، امام اعظم، پیغمبر اعظم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلا اختلاف، کٲنٛسہِ ہیٚکہِ کٲنٛسہِ امامس سۭتۍ اختلاف ٲسِتھ، مگر محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن ہیوٗ نہ آو کانٛہہ، نہ یی کانٛہہ، نہ چھُ کانٛہہ، نہ روزِ کانٛہہ۔ کیٛازِ؟ یِم چھِ عظیٖم پیغمبر، تمام پیغمبرن ہٕنٛدۍ سردار۔ یِم چھِ سانہِ خٲطرٕ ماڈل تہٕ نموٗنہٕ۔ یہِ کینٛژھا یِمو بیان کوٚر، یُس فتویٰ یِمو دیُت، سُہ چھُ سانہِ خٲطرٕ ذریعہ نجات۔ اور تِم اصوٗل کٔرِو امپلیمنٹ پننہِ زندگی اندر، یِم اصوٗل اسہِ شریعتن دِتۍ، یِم اصوٗل اسہِ رسول کریم صلی اللہ علیہ وسلمو دِتۍ، تیٚلہِ واتہِ نہٕ نوبت سٲنۍ گرٕ بنن جنتٕکۍ، کیٛاہ چھِ ونان، مثال، سانہِ نۄشہِ یِم بنن سانٮ۪ن أچھن ہٕنٛز ٹھنڈک، سون اولاد یِم بنن سانٮ۪ن أچھن ہٕنٛز ٹھنڈک۔ ییٚلہِ ژٕ أکِس پننِس اولادس، تٔمۍ سٕنٛزِ خاندارنہِ عزت کرکھ، یُس نیٚچوٗ کری ژےٚ عزت، تِکیٛازِ یہِ چھُ میانہِ خاندارنہِ عزت کران، یہِ گژھِ مجبوٗر أمِس عزت کرُن۔ کورٮ۪ن تہِ کٔر نصیحت رسول کریم صلی اللہ علیہ وسلمو، ہُہ اوسُے چون مول، یہِ اوس 21 ؤرین، 20 ؤرین چون مول۔ وۄنۍ سمجھُن ژٕ مول پنُن ہیرٕ بب یتھ گرس اندر ژٕ باگِنۍ آیکھ۔ اور ییٚمہِ ساتہٕ أسۍ کمپرومائز کرو اکھ أکِس سۭتۍ، تٔتھۍ طریٖقس اندر مدد کرو یُس ہٮ۪تھ آو رسول کریم صلی اللہ علیہ وسلم، کِہیٖنۍ یی نہٕ طلاقُک نوبت، زہیٖد یی نہٕ نوبت، گرٕ پھُٹن نہٕ کینٛہہ، گھر بچ جائیں گے، ٹوٹنے سے بچ جائیں گے، مگر صرف شرط یہ ہے، آپ امپلیمنٹ کیجئے اس پیغمبر عظیم صلی اللہ علیہ وسلم کو جو اللہ رب العالمین نے اتنا عظیم بنایا کہ تمام پیغمبروں کا سردار بنا دیا۔ کٔرِو امپلیمنٹ۔ اللہ رب العالمین دِیِن اَسہِ حق بوزنہٕ پتہٕ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ۔